الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعد. قال جل وعلا: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وقرأكم ادعوني أستجب لكم، إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. وقال جل وعلا: قل ما يعبأ بكم ربي لولا دعاؤكم، فقد كذبتم فسوف يكون لزاما. وعن علي رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: الدعاء سلاح المؤمن وعماد الدين ونور السماوات والأرض. رواه الحاكم وقال: هذا حديث صحيح. صدق الله العلي العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم أرنا حق حقا وارزقنا اتباعه، وأرنا باطل باطلا وارزقنا اجتنابه. رب اشرح لي صدري ويسر لي أمري، واحلل عقدة من لساني يفقه قولي. رب زدني علما، آمين يا رب العالمين. محترم برادران، السلام عليكم ورحمة الله وبركاته. زن توي پائی چھ کہ آز چھ مے موضوع دعا مومن کا ایک عظیم ہتھیار. یہ چھ سو ہتھیار یس زن کرامت ہیکان چھ ہاون بشرطے کہ سہ ہتھیار تگہ انسانس استعمال کر. ات چھ بہترین کت علامہ ابن قیم رحمہ اللہ فرمان، کر بہ ٲخرس ساروی کھوتہ ٲخرس بیان انشاء اللہ الرحمٰن کنکلوجنس منز زن تم فرمان سہ وچھو أس تمی. مے کور یت آیہ کریمہ دعوت تو بیہ اخ حدیث شریف. دراصل کیا کر بہ آز انشاء اللہ یہ اسما اس یہ رائے کہ اس جنرلی یہ موضوع بوزان تو چلو آز کیا آز تہ. دراصل کت یت کن کہ اہم موضوع یم زن بالکل سہل سہل موضوع عام زندگی مز استعمال مز تم نظر انداز کر تم سہل سمجھ نظر انداز کر. حالانکہ تات مز تیچا گہرائی آسان تو تیچا اہمیت آسان کہ جب ہم وہ سنتے ہیں تو خدا کی قسم حیران ہو کے حیران ہو جائے. تو چھ مے دچو گونت پن بچن مز اخ درس اک لٹ ریسنٹ سپیشل لیکچر تک بسم اللہ فضا تم گئی حیران بڑی بچی تچی کہ بسم اللہ تکنا یہ فضائل ہم نے تو کبھی سوچا ہی نہیں. اصا وہ گئی تم چھوٹے تو چھوٹے ایٹھ نائن ٹینتھ بچہ بچے بہت دپان یل مے اکہ لٹہ خود بچہ پہ دن بسم اللہ کے فضائل یقین مانو تو اکثر مے وچ کھین بزرگ تم حیرتن حیرانگی کس صورت مز حیرانگی تہند بتھ پہ پشپ کہ یہ تھی واقعات. حالانکہ بسم اللہ تو بالکل یہ سارے اتھے کن یا بوجھ تو یا دعا گوت تی حال کہ دعا بس یاد تھوت اخ ہتھیار مگر ام حقیقی فضائل تو واقعات امیک سو زن سہ گہرائی سان امیک وچھ وہ ہم نے چھوڑا ہے سہ کورمت کی حقیقت جنرلی جنرلی. اچھا اس لیے بہ پکہ سری ان مے سار تم کت دپنہ کی زن تھی بوزمت اس بوزمت بہ اللہ تعالیٰ کن دعا گو کہ انشاء اللہ ازکس یا درس مز گھن پتمی کی کت ریمائنڈ یاد دہنی گئی بی انشاء اللہ الرحمٰن کہ نو تیچو انشاء اللہ تھی تو بت انشاء اللہ الرحمٰن. اس لیے پک بہ سری ان مے کھین اہم نکات پہ کت کر دعس رلیٹڈ. اللہ تعالیٰ
اگر کیمراہس کینٛہہ گژھِ تہٕ پرواے چھُنہٕ، ییٚتہِ منٛز پڑھو پٲٹھۍ پی ڈی ایف فایل بناوان تَمہِ سۭتۍ ما گژھِ کینٛہہ، مےٚ چھَنہٕ پاے. وللہ سورہ غافرٕچ آیہِ کٔری مکر مےٚ تِلاوت، آیت نمبر 60، اللہ تعالیٰ فرمان تتھ وقال ربکم ادعونی استجب لکم، وقال فرماوان چھُ تُہُنٛد رب ادعونی، مےٚ دِیِو ناد، مےٚ کٔرِو دُعا، استجب لکم، بہٕ کرو تۄہہِ اِجابت. یعنی ادعونی تہٕ استجب لکمس درمیان چھُنہٕ کینٛہہ، نہ چھُ کانٛہہ منٛزٕ وسیٖلہٕ، تہٕ یہِ حظ یہِ کیاہ چھُ تَتھ، نہ چھُ کانٛہہ منٛزٕ اتھ نفرٕے وفرٕے کانٛہہ تیُتھ وسیٖلہٕ، انسٲنی وسیٖلہٕ یا فرشتہٕ کانٛہہ، فرشتن ہُنٛد کانٛہہ وسیٖلہٕ، ڈایریکٹ. دوٚیِم کَتھ، اتھ منٛز چھُ اِنسٹنٹینیس ریسپانس رۄبہِ پاک، اِمِڈیٹ ریسپانس، یکدم ریسپانس. یہِ چھُ قۄرانہِ پاکٕے دلالت کران، ادعونی مےٚ کٔرِو دعا، استجب لکم، بہٕ دِمو تۄہہِ یکدم، یکدم کرٕ بہٕ اِجابت. تَمہِ پتہٕ فرمان اللہ تعالیٰ أتھۍ آیتہِ ان الذین یستکبرون عن عبادتی سیدخلون جہنم داخرین، یِم زن استکبار کرن، تکبر کرن، یا یِتھ کٔنۍ بُت پھِرن، ان عبادتی، میانہِ عبادتہٕ نِش، سیدخلون جہنم داخرین، تِم گژھن جہنمس منٛز دٲخل، ذلیل گٔژھِتھ، رسوا. یعنی ییٚتٮ۪تھ چھُ اللہ تعالیٰ دُعاہس عبادت، عبادتس برابر ٹھہران، دعا عبادت ونان، دعا عبادت ونان. زن ٹٲٹھِس نبی سُنٛد مشہوٗر حدیث تہِ چھُ، اد دُعا وول عبادت، حضرت صوبان رضی اللہ تعالیٰ رِوایت کران، دعا چھےٚ عبادت. تمہِ پتہٕ پٔر ٹٲٹھۍ نبی سُنٛد یِہٕے آیت، وقال ربكم ادعوني استجب لكم ان الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. وي تويس بوينت، يا دعاء چھ عبادت، دعاء سی بیسیکلی ابتدانی تھوس، دعاء سی بیسیکلی زکس، دعاء سی بیسیکلی زکس، اگ گو دعاء مساله، با گو دعاء عبادت، دعاء مساله بی دعاء عبادت. بو چھس نہ بو برائے کرم، مشن لیکچر فار دَ سیک آف لیکچر کینٛہہ، مےٚ چھَنہٕ آسان سۄ نیت، تہٕ نہ گژھِ تۄہہِ سۄ نیت آسٕنۍ. بوٗز وَلہ ہے مَزٕ آو، ہے زَبردست، آز دیُت فلٲنۍ صٲبَن، بہٕ چھُس دَپان اے بی سی فلٲنۍ صٲبَن، نصیٖر صٲبَن، نِثار صٲبَن، زَبردست لیکچر، آز آو بَڑٕ مَزٕ، أسۍ کَرو یِتھ کٔنۍ. پَتہٕ 10 مِنٹہِ پَتہٕ پرٛژھو بہٕ تۄہہِ ہے کیوٗت دۄہ فلٲنۍ تہٕ چھُس تانۍ، سُہ آسہِ گوٚمُت تۄہہِ مٔشدٕے، سُہ آسہِ نہٕ پوٗرٕ یادٕے. سُہ گوٚو نہٕ مطلب کیٛاہ، نہ سُہ گوٚو ووتُکھ مطلب نہیں ہوا، سُہ گوٚو سُہ چھُ عام لُکھ تہِ کَران، تِم چھِ خۄطبہٕ بوزنَس یِوان، تِم چھِ بوزان ہے زَبردست خۄطبہٕ، ہے دوٚپ کیو مولوی صٲبُن سُنٕے یاد، وہ ہماری حالت نہیں ہونی چاہیے، ہم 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 ممتاز ہونے چاہیے ان سے، أسۍ گژھو ڈِسٹِنٛگٹِو آسٕنۍ، بحثیت اکھ بحثیت اکھ اَدنا دایی سۭتۍ، وی شُڈ بی ڈِسٹِنٛگ. اچھا، اس لیے یِم کَتھٕ تھٲیِو سُہ یاد، دُعاے مسالہ تہٕ دُعاے عبادت. دُعاے مسالہ گوٚو یَتھ منٛز أسۍ اللہ تعالیٰ ہَس کیٚنٛہہ منٛگان، خۄدایا مےٚ دِ مکان، أسۍ کیٛازِ بیٚیہِ منٛگان، خۄدایا مےٚ گژھِ وازوان، مےٚ گژھِ بٔڑ بٔڑ نوکری، مےٚ گژھِ بِزنِسَس منٛز، ہم یہِ تہِ مانٛگتے ہیں نا، بیٚیہِ منٛگو کٔمِس، یہِ چھُ رۄبہِ پاکسٕے منٛز. اگر یہِ چھُ اکھ عٲلِم فرمون، بہٕ ہسا چھُس نٮ۪مازِ منٛز منٛگان، اگر مےٚ اللہ تعالیٰ ہَس نوٗن تہِ آسہِ منٛگُن، بہٕ چھُس تٔمِس منٛگان، اکھ پرٛون گُزار، سُہ کِس سے مانٛگے گے جایے کِدھر ظاہر، ہمارا در ہمارے رۄبہِ پاک کا ہی در، تہٕ تٔمۍ سٕنٛدِ درٕ بغٲر چھُنہٕ بیٚیہِ کانٛہہ در، تٔمۍ سٕنٛدِ درٕ بغٲر ژھٲنٛڈِو بیٚیہِ کانٛہہ در تہٕ سُہ گوٚو شُر. گوٚو دُعاے مسالہ، دُعاے عبادت، عبادت کہِ خٲطرٕ چھِ أسۍ اللہ تعالیٰ ہَس ناد لایان. مِثال کے طور پر افضل الدُعاے الحمدللہ، افضل تہٕ حکما خال علیہ صلاتُ وسلام، افضل دُعا چھےٚ الحمدللہ وَنُن، گوٚو اَتٮ۪تھ طور فِکرِ الحمدللہ وَنُن تہِ چھُ دُعا، مگر یہِ دُعاے عبادت ہے، مسالہ نہیں ہے، کیونکہ أمِس مےٚ اللہ کُن، أسۍ چھِ تٔمِس دُنیٲوی کانٛہہ چیٖز منٛگان کینٛہہ، بٔلکہِ أمِس شُکُر کَران، تٔمۍ سُنٛد سَنان دُعاے عبادت، دُعاے عبادت، دُعاے مسعد، یِم چھِ آسان زٕ، یہِ تھٲیزیو یاد، دُعاے عبادت تہٕ دُعاے مسعلہ. یُس زَن رِگیوٗلَر صرف دُعا عبادت خٲطرٕ آسہِ تَتھ دَپو دُعاے عبادت، یۄس دُعا منٛگنہٕ خٲطرٕ آسہِ دُعاے مسعلہ، منٛزٕ چھُ آسان دُعاے عبادت دُعاے مسعلہ کَمبایِنٛڈ تہِ چھِ کَران. سورہ فُرقانَس منٛز اللہ تعالیٰ فرمان آیت نمبر 77، قُلْ مَا يَعْبَأُ بِكُمْ رَبِّي لَوْلَا دُعَاؤُكُمْ فَقَدْ كَذَّبْتُمْ فَسَوْفَ يَكُونُ لِزَامًا. فرمٲیِو کیٛاہ رسول اللہ،
Allah Ta'ala sa'a tuhus fikir ki Allah will not care. My Lord, hegen zorat tuhus kiyer karın ki laula dua hukum. Agar rudi temiz dua ise o kar. Yani Allah Ta'ala farman agar yeli tuyi Allah Ta'ala dua açı o karan deli işi temiz tuhus fikir. Jab aap Allah ko dua mangte hain, tabhi to usko tumhari fikir hai. Agar aap usko dua karna chhod dein, usko bhi fir aapki koi fikir nahi. Behar, ye bu shuti kya chahte seriousness. Hamko dua karni hai Allah. Ish Allah Taala se dua mangan tawe shez de dete. Natashan Rabi Bagh se fikir. Hazrat Ali رضی اللہ تعالی عنہ سن روایت کرتا ہے حدیث پر بیان یہ زن مستدرک حاکم اس مش تو هذا حدیث صحیح بیان کر امام حاکم رحمہ اللہ فرمان سیدنا علی کی تیوہ کمی فرمو صلی اللہ علیہ وسلم الدعاء سلاح المؤمن دعا چھ مومن سن ایتیا مومن لگو شر بریکٹ کر تیوہ کمی مومن و عماد الدین بے دین چھ بنیاد تی دین چھ تام ساری اماد چھ دمان عمود اماد تام بس تام پیلر دینو کا تام و نور السماوات والارض بے آسمان و زمین نور او کما قال علیہ السلام ہاں ہاں اس تے دعا کیا فرمو تے تم سب اخ چھ ایک مومن سن ہتیا دین تام بے شو زمین و آسمان نو دعائیں مانگیں گے یہ منور کرتا ہے آسمان و زمین منور کرتا ہے آسمان و زمین فرمان تو تم سب ابو ہریرہ روایت کر رضی اللہ تعالی عنہ قرآن بو پاک سری ان کہ ان احادیثن اچھ میں انشاءاللہ الرحمن کی اس میں امپورٹنٹ نقطہ یوز ہے عمومی طور پر جسٹس کران چھ اس کر بھی انشاءاللہ ڈس لئی فرمان چھ ابو ہریرہ روایت کران رضی اللہ تعالی اگر چھ امام چھ جامع ترمذی امام ترمذی شات حدیث حسن غریب کران قرار دے فرمان سیدنا ابو بکر صدیق ابو ہریرہ رضی اللہ تعالی کی ٹرٹ میں فرمو صلی اللہ علیہ وسلم لیس شیء اکرم علی اللہ تعالی من الدعاء کما قال اللہ تعالی نزدیک چھ دعا خود زیادہ یست و چیز اللہ کے نزدیک دعا سے بڑھ کر مکرم چیز کوئی مکرم honorable there is nothing more honorable with Allah than دعا دعا خود زیادہ یست واجن شیء چھن ربی پاکس نزدیک کہیں اللہ اکبر انداز لگے یعنی آپ دعا مانگ رہے اللہ کے نزدیک سب سے زیادہ عزت والی شے یہی کہ آپ اللہ کو دعا مانگ رہے سو کت کنچ مانگ کار پائز مانگن ویسے کیا طریق گیسا سنو تو دیکھنا ہے نا سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ مشہور قول انشاءاللہ میں ابن قائم کوٹ کر پنی کتاب ادا و دوا اسمس بیتی ایس کنی مے چھ باسان اکثریت آس تمہ کتاب ناو تہ بوزمت ادا و دوا علامہ ابن قیم یہ چھ اک کتاب یہ چھ ساس بز کتاب ہم نے ان کا نام اس لیے سب مے چھ عادت تہ پائے بسو تہ حس دے زیر دے تقریبا ہر کوئی درس اس عربی زبان ہے جب تک آپ عربی زبان نہیں سیکھیں گے خدا کی قسم خدا کی آپ کوئیں کے مینڈک رہے گی سو بھی کیٹاگوری کتاب سنگنی بیٹ بیٹ گزارے کی میں پانے انہوں نے اپنی عمر گزاری ہے دعوت میں لیکن معذرت سا وہ علم میں بہت پیچھے ہے کیوں کہتے ہیں عربی تک اس کوئیں کے مینڈک روزان اگر اس عربی زبان ہے کیا کہ سون مین لٹریچر چھو سانے سالفن تو خالفن ہوں عربی زبان میں ان ٹرانسلیٹڈ غیر مترجم اگر مترجم تھی ایسے کچھ پڑھا اس لیے برائے کرم عربی زبان کرتے ہوئے ہیچنچ کوشش یہ کتابیں وہ نہیں ہیں زیادہ ٹیکنیکلٹیز بہ چھ دن تم کتابیں من تم مشکل یہ کتابیں آپ خود بھی پڑھ سکتے بات آرام سے سمجھ سکتے ہیں انشاءاللہ اتنی آسان ہے علامہ ابن قیم رحمہ اللہ کوٹ کرا ناز بیٚیہِ گژھِ نا اَمہِ سۭتۍ تعارُف اَسہِ پنٛنہِ سلفو خلفن سۭتۍ ہم تو ان کو جانتے ہی بات ہمارے ذہنوں میں پتہ نہیں کیا بٹھا کے رکھا گیا ان کے بارے یہ اس مٹھی بہت حدس ؤری واد علامہ ابن قیم تہٕ علامہ ابن تیمیہ رحمہ اللہ تِمن متعلق یُس وۄنۍ آمُت چھُ نہ سُہ اکھ
ماحولَس منٛز سُہ تشدُد پَن آمُت ظٲہِر کَرنہٕ کہِ وہ مُتشدِد ایٚکسٹریٖمِسٹ. سُہ اوس مےٚ تہِ ذہنَس منٛز بِہِتھ وَللہ واریاہَس زَمانے علمُس کِس اِبتِدایَس تانۍ. مےٚ اوس ذہنَس منٛز بِہِتھ تِہُنٛد ہے یِم چھِ ایٚکسٹریٖمِسٹ. بہٕ اوسُس تِہُنٛد پَرٲنی کیٛازِکہِ مےٚ اوس پَنٕنہِ جایہِ وَہَم سٹارٹَس, ہے وَہَم پَرو وَہَم بَنو مُتشدِد, وَہَم بَنو ایٚکسٹریٖمِسٹ. وَللہ ییٚلہِ پَتہٕ اَسہِ وارٕ وارٕ اساتِذہ ٲسۍ نا دَپان, یِم ٲسۍ بار بار کوٹ کَران علامہ ابن تیمیہ علامہ ابن قیم, سُہ چھُ پَتہٕ اِنسانَس ذہنَس منٛز خواہِش و تڑپ بَڑٲنی. ییٚلہِ اُستاد آپ نے اُستاد کِسی کو اُستاد مانا تو آپ اُن کی باتیں مانتے ہیں الحمدللہ. ییٚلہِ مےٚ کِتاب اَننہِ شروٗع کَرِ, پَتہٕ کِتاب پَرنہِ شروٗع کٔرِم, دوٚپ ہے یہِ تو سب جھوٗٹ ہے ڈکوسلا, یہِ چھُکھ سُہ اکھ تھوٚمُت حالو کرٛیٹ کٔرِتھ ییٚتہِ اکھ خوف بیٚنٲو عجیٖب, اور اُنہوں نے خوف بِٹھایا. مُجھے پوٗرا یقیٖن ہے اُنہوں نے بھی وہ نہ علامہ ابن قیم علامہ ابن تیم اور ان کے جیسے علما کی کِتابیں دیکھی ہی نہیں, پَرنا تو دوٗر کی بات. تِم چھِنہٕ یَژھان, دَراصل تِم چھِ یَژھان أتھۍ حالوَس منٛز لُکَن تھاوُن یَتھ منٛز تِم پانہٕ تھٲوِتھ چھِ, تِمن تِم بنڈل بٲزی, تِم خابو کی دُنیا, مےٚ فلانے خاب دیکھا, وہ اِدھر گیا, اس نے پیارے نبی کو دیکھا, یِمنٕے. کیازِ اگر تُہۍ سانٮ۪ن سلفن خلفن ہِنٛز کِتاب پٔرِو, دیٹ ہالو وِل بی برٛوک, پھٕٹہِ سُہ. چھُنا سُہ دایرٕ یُس کھوٗنٛچمُت چھُ یَتھ منٛز أسۍ تھٲمٕتۍ چھِ تِمو, وہ دایرہ ہی ٹوٗٹے اگر آپ پَرن گے وہ کِتاب. تِہِنٛدۍ یِم خاب واب یکدم کٔرِو تُہۍ رِجیکٹ یکدم. تِم دَپن خاب, تُہۍ دٔپِو صحت تھاوو یار, أسۍ ما دَپ یِم خاب, ہم کُنے سُنے یا تِمن خاب, کیازِکہِ أسۍ چھِنہٕ پَرٲنی پانہٕ, أسۍ چھِ اردوٗ آسان انگریٖزِس منٛزٕے. یہِ دوٚپ مےٚ کُے کہِ مینڈک روٗزِ وللہ. بہرحال علامہ ابن قیم کران سید عمر فاروق رضی اللہ تعالیٰ سُنٛد کول کوٹ بیٚیہِ وِد ریفرنس یِتھٕے کٔنۍ, انی لا احمل حمل الحجاب ولكن حم الدعاء فاذا الهمت الدعاء فان الاجابه مع. سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ فرمایا کہِ مےٚ نہ چھُنہٕ ییٚمہِ چیٖزُک ٹٮ۪نشَن کہِ ییٚمہِ چیٖزُک غم کہِ میٛانہِ دُعا گژھیٛا اِجابت کِنہٕ نہٕ, مُجھے دُعا کہِ اِجابت کا کوٚی ٹٮ۪نشَن نہیں ہے, کوٚی غم نہیں, ولیکن حمد دُعا, مےٚ چھُ خٲلی غم ییٚمیُک کہِ مےٚ گژھِ دُعا کَرنُک توفیٖق یُن, مےٚ گژھِ دُعا کَرنُک توفیٖق یُن دِنہٕ رۄبہِ پاک سٕنٛدِ طرفہٕ. فیضا الحم تہٕ دُعا, ییٚلہِ مےٚ اِلہام یی کَرنہٕ دُعا, یعنی مےٚ یی توفیٖق دِنہٕ تہٕ بہٕ کَرٕ دُعا, مےٚ یی اِلہام, یہِ چھُ سید عمر فاروق, مےٚ یی اِلہام کَرنہٕ, یعنی مےٚ چھُ دُعا کَرُن, وہ بھی مُجھے اِلہام کی جاتی. فإن الإجابة مع, لازمن یی اِجابت تَتھ سۭتۍ. اللہ اکبر, یعنی مُجھے فِکر نہیں کہِ مےٚ یی دۄہَس اِجابت کِنہٕ, بٔلکہِ فِکر چھَم کہِ مےٚ گژھِ دُعا کَرنُک توفیٖق یُن دِنہٕ. ییٚلہِ مےٚ اِلہام گژھِ دُعا, یعنی دُعا تہِ چھِ اللہ تعالیٰ ہی أسۍ ترٛاوان کیٛاہ دُعا چھِ مَنٛگٕنۍ, یہِ چھُ سیدنا عمر فاروق سُنٛد فرمان. فاینل اِجابت چھِ تَتھ سۭتۍ سۭتۍ یِوان, یعنی وِداوُٹ اینی بریک. مےٚ کٔرِو دُعا بہٕ کَرو تۄہہِ اِجابت یکدم اِجابت. تی وَ اِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ. یا رسول صلی اللہ علیہ وسلم, میون بنٛدٕ پرٛژھِو مےٚ مُتعلِق, أمِس دٔپِو بہٕ چھُس نزدیٖک تۄہہِ, بہٕ چھُس دُعا کَرَن وٲلۍ سٕنٛز دُعا حظ اِجابت کَران. ییٚلہِ ژٕ دُعا چھُ کَران, دُعا کَرے اِجابت ہوگی. تی چھُ سیدنا عمر فاروق فرمان, مےٚ نہ چھُنہٕ غم دُعہٕکہِ اِجابتُک, مےٚ چھُ غم کہِ مےٚ گژھِ دُعا کَرنُک دیُن یُن دِنہٕ توفیٖق, ییٚلہِ مےٚ اِلہام گژھِ دُعا, یعنی بہٕ کَرٕ دُعا, اِجابت یی پانَے. اچھا, اِمام حاکِم چھِ اکھ حدیٖث بیان کَران کِتابہٕ دُعاہَس منٛز, فرماوان کیٛاہ حضرت عایشہ رضی اللہ تعالیٰ, یہِ چھُ واریاہَن جایَن حدیٖث, یہِ چھُنہٕ اِمام حاکِمٕے یوت کیٚنٛہہ, یہِ چھُ اِمام طبرانی تہِ بیان کَران بیٚیہِ تہِ. فرماوان سیدہ عایشہ رضی اللہ تعالیٰ رِوایت کَران کہِ فرمو تٲتھۍ تٔمِس صلی اللہ علیہ وسلم, لا یُگنی حضرٌ مِن قدر والدعاء ينفع مما نزل ومما لم ينزل وان البلاء لا ينزل فيتلقاه الدعاء فيعتلجان الى يوم القيامه او كما قال عليه الصلاه والسلام وقال هذا حديث صحيح الاسناد ولم يخرج امام حاكم فرمون يا سچ صحيح الاسناد حديث البته امام بخاري تي امام مسلم چوني پن كتاب مس وارد كورمت كي
سيدة عائشة فرمون تهجمي فلان سوسن لا يغني حذر من قدر احتياط شن التقدير نش بچا مان کی اب احتیاط کر رہے ہیں ہاں مثال کے طور پر کووڈ نش احتیاط آپ نے دیکھا ہوگا میں نے بھی دیکھا کہ کیتا چت نفر اس یم زن انتہائی زیادہ احتیاط اس کران کووڈ نش مگر ان کو بھی کووڈ ہو گیا لا یغنی حذر من قدر احتیاط شن تقدیر نش بچا مان کی مگر والدعاء ينفع مما نزل ومما لم ينزل دعاء چھ نفع واتناون تات یزان نزل گسان چھ توئی پٹ ومما لم ينزل بی تات پٹ یزان نزل گسان چھ نو توئی پٹ کی تم پت وچھو تی توئی سمجھ نزل گسو تی کیان گسو و ان البلاء لا ينزل فيتلقاه الدعاء بلائی چھ آسمان پٹ وسان چھ مقدر ہے مسکر گتار بو پات فکر تھیو تی ذہنس مجھے پوائنٹ تقدیر تقدیر یہ بلائی چھ امس پٹھ وسان آسمان پٹھ فائت اللہ دعا تمش کشتی کرتے رہتے یعنی دعا چھنے تمس دمان پون وسط کیا تو خوچن مانان جور خسن کیا مطلب کشتی یعنی وہ لڑتے رہتے قیامت کے دن مؤثر سو بلائی چھنے امس دعا کرن ولس تان واتان کہ مفہوم چھ حدیث اکتی یہ حدیث چھ حضرت عائشہ زی نش روایت کات مز المعجم الاوسط اس مز امام طبرانی بیان کران تو امام ترمذی رحمہ اللہ تعالی تم تہ اک حدیث بیان کران یت مز یہ آمت یہ زی کیا چھ ناو یت مز ام الفاظ چھ آمت تات چھ سیدنا عبداللہ بن عمر رضی اللہ تعالی عنہ روایت کران مگر فرمون تیٹھ می فرمون صلی اللہ علیہ وسلم من فتح له منکم باب الدعاء فتحت له ابواب الرحمہ تو ایم از یمس خطر ازن یوند والد محترم فرمون اذا الہمت الدعاء الیسا دعائی الہام کرن تیچو یت سید تون یہ فرزن مبارک تی فرمون تیٹھ سمیس روایت کرن من فتح له منکم باب الدعاء فتح شو فعل مجهول یعنی شاگردن فعل مجهول ها تو باب الدعاء چھ یت نائب فاعل یمس خطر توہی مزی دعاؤک دروازہ کھلام فتحت له ابواب الرحمہ یت تہ چھ فتحت فعل مجهول ابواب الرحمہ چھ نائب فاعل اچھا تمس خطر آئی رحمتک دروازہ کھلام یعنی جس کے لیے دعا کا دروازہ کھولا گیا اللہ نے کھولن وول چھ ربی پاک تو اس کے لیے رحمت کے دروازے کھولے گئے وما سئل اللہ شیئا یعنی احب الیہ من ان یسال العافیہ چھن یوان اللہ تعالی چھ ساری کھوتے زیادہ محبوب چیز چھ سو جو زن تمس منگنی سو چھ عافیت ٹوٹ می فروش عافیت گو صحت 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 و اللہ تعالی چھ ساری کھوتے زیادہ محبوب چھ جو زن منگنی چھ وان تس سو چھ عافیت گو صحت مند وقال رسول اللہ صلی اللہ علیہ وسلم اچھ سے سیدنا ابن عمر سندی روایت ہے فر اتر اتر روایت مس فرمو اسا تر اتر مس ان دعاء ينفع مما نزل ومما لم ينزل فعليكم عباد الله بالدعاء يمت شي الفاظي مي کہ دعاء چ نفع وات نامان تاتي اذا نزل گسان چ ومما لم ينزل بي تاتي نزل گسان چ کی یعنی نزل گو اگر چ خراب چ تا چ یات ریپلس کران یا روکان ومما لم ينزل obviously تاچو فائدے فائدہ ہوت کنتی واتا فعلیکم عباد اللہ بالدعاء بس اے اللہ کے بندو آپ کو دعا کرنی چاہیے ھذا حدیث غریب آپ کو دعا کرنی چاہیے المجمع الاوسط اس میں امام طبرانی روایت کرن روایت درج کران ابو ہریرہ رضی اللہ عنہ روایت کران میں قرآن رضیت میں امپورٹنٹ آپ کی کت چھ پوچھتا ہوئی تو یہ یاد دہنی انشاءاللہ رحمہ کہ امپورٹنٹ کت چھ تک گژھ میں بہ ہیک نہ ٹائم چھ آسان تیوتہ کی فرماون ٹو تم سوسن من لا یسأله عز وجل یغضب علیہ من لا یسأله عز وجل یغضب علیہ یس تو اللہ تعالی منگان دعائے مسئلہ دعائے مسئلہ خدایا مے گسی ات کین خدایا مے گسی ہت کین خدایا مے دتا یہ خدایا مے دتا ہو جو اللہ سے نہیں مانگتا یہ تکبر چلا مت بہ کیس مانگس پانے جی یا یہ تقدیرس مجھے لکھمت تھی وات پانے سہ کر بہ پتہ بیان
تقدير اسمه ذي الحكم تاسن تبايت ماني مكا چو مانگ الله تو تمي فرما سسم يوستا الله تعالى اس مانگا انچ تيمي شو تيمي پر غضب يوان غصه يوان شرارت خس غضب نا غسر يوم يوي روايت چ يس سنن ابن ماجه اسمس ابو هريره روايت كران رضي الله تعالى عنه تو تمي فرما سسم من لم يدع الله سبحانه غضب علي اذا چو وتتا او هوت كاوس الموجب الاوسط اسمس يسال يتچو يادو يعني دراسل چتي دعاي مساله هوت مسدي اتمسته مگر هوت مچو مت يسال لفظ اسمس يتچو يادو دعا تو هوت مچو سوال اچھا يوست تو هي مز الله تعالى يوست الله تعالى سبحانه وتعالى دعا مانگي غضب علي تمشت مش بر كذب ها يتكن چي رواه جامع ترمي مز من لم يس ترمي مز من لم يسال الله يغضب علي ات ابو هريره روايت کران الفاظ سیم موجب الموجب الاوسط کوت یوس اللہ تعالی اس منگان جو خدای وند تعالی است مس گوسی یوا ها گوسی یوا اللہ تعالی کن رحم اچ وشت وانچ جامع ترمذی مز اکھدی شری اتش امام ابو عیسی ترمذی رحم اللہ فرمان ھذا حدیثن گری فرمان روایت کران ابو ہریرہ رضی اللہ تعالی عنہ فرمان تو کی فرمان سوزم ادعوا اللہ وانتم موقنون بالاجابه واعلموا ان الله لا يستجيب دعاء من قلب غافل لا او كما قال الاستاذ الله تعالى سيسي دعاء كران وانتم موقنون بالاجابه يا حال تسمس كي توي اسي يقين اجابته يعني كي خبر ما كان دعاء ده يا زرد زين ها نا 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 اپ پورا يقين کے ساتھ اپ اس حال ایسی دعا کرے کہ اپ کو یقین ہو اجابت کا اپ اللہ کو دعا مانگو کہ آپ کو یقین ہو اجابت کا وعلم اور جانو زینو ان اللہ لا يستجيب کہ اللہ تعالی يستجيب دعان اللہ تعالی چون کوئی دعا تا دعا اس اجابت کران من قلب غافل لا یوزن اکی تم شخص سن طرف آسی یم سندان دل غافل آسی بی اللہ لا بس مز آسی ملبس گندنس مز آسی ملبس یعنی سو آسی او کما کو علیہ السلام یعنی سو آسی کنسنٹریٹڈ کی سو شو دعا اللہ تعالی اس منگا نا ات کنے زیس اللہم ان کو سلام و من کو سلام چنے پائی نا سا یا لا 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 اپا چو منزی من اللہ لا الہ الا هو لا حیل قیوم لا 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 سنتو ولا نو منزی کی یہ ہے قلب غافل لا اللہ وہ دعا قبول نہیں کرتی جو ایسے دل سے نکلتی ہے جو کہ غافل تمشن پائی بہ کیا چھس منگان تہ کیا چھس پران بے لا بے یہ گن ہن ازن بس پلینگ اوکیپائیڈ بائی پلے گن ہن ازن سو اساں اوپر دکان سے صاف کرایا پر دبا بوگ دعا ایسا نہیں چلتا بھائی کنسنٹریشن کے ساتھ اللہ کو مانگ رہے جب مانگنا ہے پورا سامنے سمجھ کر اللہ بس دعا مانگ یہ ساتھ فکر چھ بتکن کریو پیش جو جامع ترمذی ہوندی سا یہ حدیث امام حاکمن تہ کورمت روایت ادعوا اللہ وانتم موقنون بالاجابہ واعلموا ان اللہ لا يقبل دعاء من قلب غافل لا سیف ابو ہریرہ هذا حدیث مستقیم الاسناد مستقیم الاسناد مقرر بیان مستقیم الاسناد پتہ چھ اخ حدیث مبارک صحیح بخاری وغیرہ وغیرہ ایک جائن شین جائن روایت بخاری وغیرہ فرماوان ٹوٹ نبی صلی اللہ علیہ وسلم اتہ ابو ہریرہ روایت کران رضی اللہ تعالی عنہ يستجاب لأحدكم ما لم يعجل يقول دعوت فلم يستجب لي او كما قال الرسول تو هي مس هر اكسنس هر اكسنس دعائی استجابت گسا لازما اپ میں سے ہر ایک کی دعا کی استجابت ہوتی ہے ما لم يعجل یہ تس کال سے سو اجلت آئی جلد باز جلد باز جلد بازی ہے اپ میں سے ہر ایک کی دعا قبول ہوگی جہاں یہاں جہاں تک جب تک کہ وہ نہ اجلت دکھائے تو آئی مز گیس ہر ایک سنسی دعای اجابت یہ تس کالا سو جلد بوزی آئی اجلت آئی کیا یقول دعو تو فلم یستجب لی سو دے پھر اے میں ہاں کر اللہ تعالیٰ دعا مگر میں آئین دعا میں آئین استجابت کرن کیا میری دعا قبول نہیں ہوئی یہ گئی اجلت نہیں اللہ ہمارا آقا ہے ہم اس کے غلام ہیں ہماری کوئی حیثیت ہی نہیں یہ بولنے کی کہ ہمارے آقا نے ہماری دعا کیوں نہیں قبول کی ہمارا آقا کرتا ہے سنو آقا سنو انسانی آقا کی خدا وہ کرتا ہے لیکن اگر کچھ بھی استجابت قبول گئی نہیں ٹائم لی اس پہ نہیں دا پن کیا کچھ میں دعا کر دعوت فلم یستجب لی
Hatta Anne Hakk'a araya dua ben aşağı ben ağayını kovul. Ben aynı sıcak. Aç. Yo rivayet iti matlab sayı Müslim asmaz akkesi işte vaydı. Sonuç sonra tafsir. O bu oraya aradı diye Allah'tan rivayet karar. Tak. Bunun tafsir. Farmavan ki tıkırtı mı formu sözler. La yazalu yustacabu lil abdi ma lam yad'u bil ismi av kati'ati rahimin ma lam yasta'ac. Ekiz bandısız dua açı kobuğulu kasan. Yetis kalas, yetis kalası suka, uni gonah mangi dua asmaz. Ya rahim kati'ati rahim mangi dua asmaz. Ma lam yasta'acil. Yetis kalası su ucilat ayb. Yani her ek ki dua kabul hoti hai sivaye wo ki yuzan guna malam ya da ubilis yetis kalas usu guna hai simangan tatmus ka guna huk khuda ya karti itkin khuda ya bakara hut ka itkin ya avukati eti rahimin ya ti dua hai simangan yatmaz tat i raham aise rishti tsatunun ka aise kan dua Allah tala şu yim yak taraf travan malam ya stajil yetis kalas usu ujlat aibe dua abki beharal kabul hogi kisne ek dua hai kabul hogi agar ujlanta dikhao kila ya rasulullah sosam mal isti'jal prastav to chiste bi sosam ye isti'jal ke hazgo ujlat haun ke hazgo jald bazi haun ke haz gayi qal yaqul qad da'awtu wa qad da'awtu falam ara yastajibu li fayastahsiru inda zalika wa yad'u du'a hukuma kala sosam farmo to chiste bi sosam ki ye shakhs dapan me shakhs dapya me hasakar me kar dua waqad da'awtu bay karam dua falam ara yastajibu li magar buna chustu mushan ki Allah taala kya chumyan dua ijabat karan fayastahsir suchu gasan mayus inda zalik pat mayus gasan tamam kya Allah taala buzin frustrated gasan mayus gasan Allah taala buzin mi dua wa yad'u dua tamam kya chum dua wa o chhodta dua kar out of frustration out of su despair su chhtraman dua kar Şakan Allah talasın imtihan diye sitra bu işi. Şeytan çömüs etmez. Elbisi iblis ak. Tamam kırdayını Allah talan duvat sardık ak. Şu takburu kalamak. Adı kırdayını Allah talan dua kubur. Atay basan. Atay basan şu Allah talan kırdı jaldi dua tuy kubur. İcabet kırın. Uski koy hikmet hoki. Allah ala hakim hai. Allah ala ya'lemu man khalak. Kya suzan ne ki yem pıdık. Bu hi to hemko behter janta hem. İsliye agar dua icabet gayi ta'khir usme koi hikmat is hakam ne takabur kis yugo teli takabur ya wakaç me be dogo ne wo me shu kya arrogant me shu ego problem Allah ke samne ego problem nahi chalti astaghfirullah beral kitab ul mujam al awsar asma tishu ye riwayat wired gisi magar ta chu hazrat anas radhiyallahu anhu man tabarani sizna arman Hazreti Anas diyor bir formu. La yazalul abdu bi khayr ma lam yasta'ac. Ak band rozi kırsı pet. Yetis kalan su ujlat aybi. Kırsı pet yani uski duayı kabul hoti rahengi. Kira ya Resulullah sallam kayfa yasta'ac. Prisna ya Resulullah kaysi ujlat kya ho? Sukar chua, sukar aybi ujlat. Wo jaldbaz kab mana jayega? Kab jaldbazi dikata hai? Qala yaqulu da'awtu wa lam yastajib li. Farmu tıkıcı mısın? Şu şaks asa şu tamam mekar dua magar mi aynı icabet? Ha? Vişu tren jayini hediyesi. Beral. Ayın pat şu es akçı ziyat. Allah Ta'ala şu Allah Ta'ala sun şu ak ismi azam da pan. Allah Ta'ala skit kengiz nadun. Demsini bu asma-i şerif asıyı. Yani açı ak açı alamayı bir kaybı farmu. Allah Ta'ala şu pasan ki temiz lağav ız çıpır. Çıpır. Beykarav temiz tayn. Allah Ta'ala şu pasan ki temiz karav tayn. Temiz lağav çıpır. Ha? Usko ye pasan de. Jitna ap ye kar sakte he kar. Ha? Ta itken bakar beşatna atma şu asan Allah Ta'ala sin ki asma istimal kar. Misal ke torpar. Magar suçu asan vıçıt kar. Meçim mağfiret mangin bir daha pasın. Ya Allah tuşuk kahar me kar mağfiret. Ya Allah tuşuk jabbar me kar mağfiret. No. O bhai aapko mağfiret mangin aap bolo. Ya Allah tuşuk kahar me kar mağfiret. Tuşuk gafur me kar mağfiret. Tuşuk rahim me kar raham. Tuşuk kerim me kar karam. Tuşuk zal fadlil azim me per kar pan fazil.
ये देख कर, वही तो हुआ ना, मिन कल्बिन गाफिलिन ला, ते छे नि पाई इत कनि असि इमाम सब छ आसा मिसाल के तौर पर बुत कनि करान दुआ ییٚلہِ نہٕ اَسہِ پَیی چھِ أسۍ کیٛاہ کَرو چھُ تۄہہِ چھِ أسۍ مزوٗر اللہ احمد فِرلی أسۍ چھِس کَران آمیٖن وَرحمنی آمیٖن وَستُرنی آمیٖن ہے سُہ حظ چھُ پانَس دُعا منٛگان سُہ چھُ کَران فٔسٹ پٔرسَن سِنٛگیوٗلَر اِستعمال سُہ چھُ کَران سُہ چھُ مُتَکَلِم واحِد اِستعمال کَران خۄدایا مےٚ کَر مغفرت تُہۍ چھُو حظ کَران آمیٖن خۄدایا مےٚ کَر سَتَر تُہۍ چھُو حظ کَران آمیٖن خۄدایا مےٚ کَر رحم تُہۍ چھُو حظ کَران ییٚلہِ پَیی چھِ اِمام تہِ یُتھُے جیسا اِمام ویسے مُخت جیسے مُختدی ویسے اِمام بہرحال یعنی دُعا چھِ اللہ تعالیٰ سٕنٛدۍ چُنِتھ ناو گژھن استعمال کَرٕنۍ تہٕ اکھ ناوا چھُ یُس زَن تَتھ چھُنہٕ مگر اسمِ اعظم یعنی اسمِ اعظم چھِ تَتھ ناوَس دَپان کہِ آپ اُس نام سے اللہ کو پُکارے آپ کہِ دُعا لازِمان قبوٗل ہوگی رِوایت سے پَتہ چلتا ہے کہِ تِم چھِ تَتھ چھُنہٕ وۄنۍ ایٚکزیکٹ ہٮ۪کان نہٕ دٔپِتھ کینٛہہ یہِ باسان چھُ یہِ باسان چھُ یہِ بہرحال أکِس حدیٖثَس منٛز ٹوٹھ نبی صلی اللہ علیہ وسلم فرماوان حدیث حسن چھُ یہِ دار جامع ترمذی کہِ معاذ ابن جبل رضی اللہ تعالیٰ فرمان کہِ تُہۍ تٔمِس بوٗز صلی اللہ علیہ وسلم اکھ دعا کران اکھ صحابی یقول اللہم انی اسألک تمام النعم اے میانہِ خۄدایا بہٕ چھُسے ژےٚ نعمتُک تمام منٛگان کمپٕلیٹ نعمت منٛگان تُہۍ تٔمِس پرُژھ تٔمِس ایی شاین تمام النعمت تمام النعمت کیٛاہ گوٚو قال دعوت بها ارجو بها الخیر سۄ یہِ حظ تمام النعمت حظ گٔیہِ یُس زن بہٕ چھُس اکھ تِژھ دُعا کران اللہ تعالیٰ ہس کہِ ییٚمِس نِش بہٕ تَمنا کَران چھُ رجا چھےٚ مےٚ اُمید چھِ خیر یعنی ایسی دُعا جس مےٚ خیر ہی خیر ہو جس مےٚ خیر ہی خیر ہو بہٕ چھُس اللہ تعالیٰ سُے نعمت منٛگان پَتہٕ اولا فَإِنَّ مِن تَمَامِ نِعْمَتِ دُخُولَ الْجَنَّ وَالْفَوْزُ مِنَ النَّارِ تَمام نعمت منٛز حظ چھُ جنتس منٛز دٲخلہٕ گژھُن تہٕ نارِ جہنم نِش بَچُن یہی تو تَمام نعمت تمام نعمت چھُنہٕ تِژھُے یوت کینٛہہ ژٕ دَپان چھُ وسمیا رجلن وهو يقول يا ذا الجلال والاكرام بیٚیہِ بوٗز ٹٲٹھۍ نبی اکھ شخصا وَنان یا ذا الجلال والاكرام دُعاے عبادت چھُ عبادت تہِ پُکاران تَمہِ پَتہٕ کیاہ دَپیس قد استجیب لك فسأل ٹٲٹھۍ نبی فرمو تٔمِس ہے ژےٚ ہا آیی اِجابت کرنہٕ استجیب لك پاس ٹینس آپ کی اِجابت ہو گٔیے فسأل مانگو کیاہ مانگنہٕ یعنی ژےٚ کٔرٕتھ تِژھ دُعاے عبادت کہِ ژےٚ وۄنۍ دُعاے مسالہ کینٛہہ تہِ کَرکھ وو قبوٗل ہو یعنی یہِ چھُ باسان یا زل جلالہِ وَل اِکرامَس منٛز ما چھُ اللہ عالم اسمِ اعظم وسمی ان نبی صلی اللہ علیہ وسلم رجلن وهو یقول اللهم انی اسألک صبر بیٚیہِ بوٗز ٹوٹھ تٔمِس اوسُم اکھ شخص دَپان خۄدایا مےٚ دِ صبر بہٕ چھُسے ژےٚ صبر منٛگان فقال سألت اللہ البلاء فسأله العافية ہے ژےٚ ہا منٛز چھِ اللہ تعالیٰ ہس بلاے امتحان فسأله العافية تٔمِس منٛگو عافیت کیٛازِکہِ صبر کَتھ اگینسٹ چھُ پیٚوان کَرُن بَلایہِ اگینسٹ وۄنۍ اگر ژٕ دَپان چھُکھ اللہ تعالیٰ ہَس مےٚ دِ صبر گوٚو ژٕ چھُکھ بَلایہِ منٛگان ژٕ چھُکھ اورَے ژٕ منٛگہٕ اللہ تعالیٰ ہَس عافیت او کما قال علیہ الصلوۃ والسلام اچھا وٕچھتو فرماوان حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ یہِ چھُ جامع ترمذی وغیرہ منٛز قال کان نبی صلی اللہ علیہ وسلم اذا قربه امر قال یا حی یا قیوم برحمتک استغیث ییٚلہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلمَس کانٛہہ مُشکِل ٲس یِوان دِقت ٲس یِوان کانٛہہ تکلیٖف اوس گژھان کَرب کَرب چھِ دَپان یعنی اَکھ ڈِسٹرٛس کانٛہہ چیٖز آسہِ تکلیٖف تہِ تنٛگ کَرَن وول عزت دِنہٕ وول تِم ٲسۍ تَمہِ وقتہٕ فرماوان یا حیّ اَتھٕ زٕ پَنٕنۍ دستہٕ مُبارک تِم ٲسۍ اکثر تُلان آسمانَس کُن پَنٕنۍ دستہٕ یا حیّ یا قیوٗم برحمتک استغیث اے زِندہ تہٕ اے قیوٗمہ چانہِ رحمت سُہ بہٕ ژٕ عرض کران استغیث مےٚ پٮ۪ٹھ کر استغیث برحمتک استغیث بہٕ چھُسے ژےٚ منٛگان کہِ مےٚ پٮ۪ٹھ کر تہٕ بارانہِ رحمت یا مےٚ پٮ۪ٹھ کر تہٕ رحم یا پٮ۪ٹھ کر تہٕ پَنُن فضل تہٕ پَنُن کرم سورُے اتھ منٛز اچھا گوٚو ییٚتٮ۪تھ تہِ چھُ تران یا حیو یا قیوٗم رحمتک استغیث اتھ منٛز ما چھُ اسمِ اعظم اچھا دٔیمِس حدیٖثس منٛز چھُ ویسے حضرت انس روایت کران سُہ چھُ جامع ترمذی منٛز صحیح چھُ علی الضوبی یا ذل جلالہِ وَل اکرام یا زل جلالہِ وَل اکرام ٲسِو تسلسل سان پَران اَتھ مہ تھٲیِو اَسہِ دوٗ گوٚو اِسکا دامن نہ چھوڑو رٔٹِتھ روٗزِو یا زل جلالہِ وَل اکرام وۄتھوُن بیٚہوُن پَکوُن یا زل جلالہِ وَل اکرام جِتنا بولو گے دُعاے عبادت اُس کے بعد جو دُعاے مسالہ کرو گے اِنشاء اللہ قبوٗل ہوگی یا زل جلالہِ وَل اکرام فرماوان
İki ak rivayet sunni İbn-i Mace esması. İki ismi azma sudari kaprısını ki İsmül Azam allazi izâ duyye bihi acaba fi suverin salas. İsmi azam asa şu su isim yemsi na didini rabbi pakas dua yıkarın. Şu şu cevap divan foran. Şu tren suratımız. Al-Bakara ve Ali İmran ve Taha. Sure-i Bakara asmaz ve Sure-i Ali İmran asması bey. Sure-i Taha asmaz. Sure-i Bakara asmaz. İş muhakkak işte ki Zat-ı Pansanzim ayet ayet-el kursi. Ve Sure-i Ali İmran dayım ayet. Ve Sure-i Taha akat kahim ayet. Tren ve ni cayen şu yüzden Kitab-ı Dua asmaz İmam Hakim rivayet çıkaran. İmam Al-Kasim Usaka. Kim farbaman? Fal temastuha innehu al hayy al kayyum. Mi asaf bir şeyim ayeti mi? Sonra dikkat et. Mene deka ki bu kya hai? Al hayy al kayyum. Şu Ebi Umama ve şey rivayet karana. Tövbe istemiyorsun sonrası. Ki inna isma Allahil a'zam fi thalati suverin minel Kur'an. Fi suvetil Bakara ve Ali İmran ve Taha. Hum farbaman İmam Kasim. Mi asaf kırat per zara research. And I found it to be al hayy al kayyum. Ya hayyu ya kayyum. İsmi az. Ya hayyu ya kayyum. Pukari Allah. Kabul hugi inşallah. Ben Allah. Ye uzbu muktasarın kena. Ki Hazret aleyhissalatu vesselam. Şu aysi ye hiçnavan ki dua kitken kariyo. Duayı magfir, duayı ibadah, duayı mas'ala. Abi ya hayyu ya kayyum. Berahmatik astagiz. Ya zal celali vel ikram ya daimis rivayetimiz la ilahe illa ente subhanaka inni kuntu minaz zalimi fastecabna lehu ve neccaynahu minel gam ve kezalika nuncil mu'mini aur humne uski dua kabul ki aur gam se najat di aur aise hi hum mu'mino ko bhi najat dete hain gam se koi ati tu shutaran fikri wallahu aalam la ilahe illa ente subhanaka inni kuntu minaz zalimi nisbus kehti ismi aaz aç Farmaman tuvat nebi sallallahu aleyhi ve sellem. Yiçu Tirmizi Şerif mazi rivayet. Hadithun garib ati dudu bayan. Magat aç. Min hadal vajh aç baki vajud. Baki şevahit. Ya tavabiyat. Farmaman Ebu Hureyre radiyallahu anh gittik açmıyor farmaman sorsam. Ma min raculi diyandı Allah'a bi duain illa ustucibala. Ak şaks ak. Nafarili dua çukaran Allah talas. Demiş şu tamiş icabeti ve nima. فَإِمَّا أَنْ يُعَجَّلْ لَهُ فِي الدُّنْيَا وَإِمَّا أَنْ يُدَّخَرْ لَهُ فِي الْآخِرَةِ وَإِمَّا أَنْ يُكَفَّرْ عَنْهُ مِنْ ذُنُوبِهِ بِقَدْرِ مَا دَعَا مَا لَمْ يَدْعُ بِإِثْمٍ أَوْ قَطِيعَةِ رَحِمٍ أَوْ يَسْتَعْجِلْ قَالُوا يَا رَسُولَ اللَّهِ وَكَيْفَ يَسْتَعْجِلْ قَالَ يَقُولُ دَعَوْتُ رَبِّي فَمَا اسْتَجَابَ لِي فرمان توٹ میں سوسم کہ ایک شخص اس دعا چ قبول گس نہیں گس ہاں Ya şu temiz iman dini yakdam. Ha? Temiz iman yakdam immediate. Jo wo dua karta hai. Temiz şu tamiz vakti iman dini so. Kya iman? Temiz şu temiz dua kasan yakdam kubul. Usko di jati hai isi dünya. Isi dünya me di jati hai yakdam. Temiz mong temiz iman dini. Acha. Ya. Ye temiz mong iş iman temiz dini ya demin rivayetlerimiz agar jama karav. Temiz iman tamiz kutu behtar dini. Misal ke tor par. Kansi mujh example diman. Kansi mujh gari. Khudaya mitta gari. Ha? Mager Allah Ta'ala şu pat emsin khatrına şu gör kher ki ya kari accident emsa kes problem emsa kes itke Allah Ta'ala şu scooty sozan motorcycle sozan bike sozan ha aisa bhi ho sakta hai na agar gadi us behtar gadi bhej di khuda hai mata itke agar uske liye wo behtar hogi wahi deta hai isi duniya mein aap kuch wahi ma yudda kar lahu fil akhirah ya chu ta tamam su reserve akhirat asman emsin khatr Yani yel suvati zanda imir vital dirvayt al tatran çökri. Su şu panyan panyas khatas mız ki niye ki? Allah talas pısı yine şunmi kurmuti. Farmayet sekuratın falan intayimi dua. Sekirin mi istijabat dünyas mız ki ye usi ke badle. Ve imma an yukaffaran hu min dunubihi bi kadri ma da'a. Ya şu yam yitem dua akar ta doz barabar temsinin gwanhan niman takfir karna uske guna mitaye jate. Malam yadu ubi ism. Haa tem gasta asin. Gönhüç, gona gari inskan dua karmız ki. Avukatiyeti rahm ya rahm, yani kâşatına rıştı çartın işkan dua karmız ki. Av yasta acıl. Ya gaysın su ucilat havun ki. Sabır, sabır, ucilat ne ki. Bırsana bir arasın ki, su gitken hayu ucilat. Ucilat hayu etken ki, su tabi mekar dua, meyni o ricabet ki.
إذا نس عم بروتي وجدوا أنت نجاي فرمان تو وقت نبي صلى الله عليه وسلم أبو هريرة رواية كرانا رضي الله عنه إمام حاكم فرمان حديث صحيح الإسناد احتج البخاري بأبي صالح فرمان تو وقت نبي صلى الله عليه وسلم من سره أن يستجاب له عند الكرب والشدائد فليكثر الدعاء في الرخاء كما قال عليه الصلاة والسلام يمس يوس يمس يبصن شو كي تمسلين دواني تمسلين دواني يي قبوليت كارن مشكلات وقت الشدائد وقت مسائل وقت بروبليم وقت فليكثر الدعاء في الرخاء تمس بازي تلي خوشالي هني زمان اسمس كسرت سان دعاء من او كما قال عليه الصلاة والسلام يعني جسكو يي پسند ہے کہ جب میں مشکلوں میں ہوں مشکل چھا مشکل چھو مشکلات تو آنی ہیں اس دنیا میں آپ ایک ہی سٹیٹ میں نہیں نہیں رہیں گے لا اقسم بهذا البلد وما خلقت لا اقسم بهذا البلد وان تحلم بهذا البلد ووالد وما ولد لقد خلقنا الانسان في كبد بے شک ہم نے انسان کو مشکلات میں پیدا کیا آئیں گے فرمان ٹوٹ می صلی اللہ علیہ وسلم کہ یہ مس یہ پسند چھو کہ تم سے دعانی قبولیت کرن کر یہ لزان سو مشکلات ان مزا سے شدائد ان مزا سے مجھے پریشی تم سے ٹینشن وہ ٹینشن ہو کے زمانے میں شدائد کے زمانے میں اس کی دعاؤں کو قبولیت بخشی بخشی جائے فیکثر دعا فی الرخا تیلی پاجی تمس قصت سان دعا کریں یہ لزان تمسن خوش ہے لیکن دعا اس او کما قال علیہ السلام خوشحال ہوں ابھی میں اللہ کو یاد نہیں کر رہا ہوں مشکلیں ہو گئی اللہ کو یاد کرنا شروع ہو گیا یہ کیسے چلے گا دیم سیریس اس میں چیتی فرمو تعرف بالله فی الرخا يعرفك في الشده او كما قال رسول الله تو يشن الله تعالى پنن خوشی ہنن دوہن مزیات تھوان سہت ہائی چہ چانن بدہلی ہنن دوہن مزیات چانن مشکلات ہنن دوہن مزیات اہنس یسو سودی کتھا بوچھس اللہ تعالی نہ اتلاین پنن خوشی ہنن حالت مس کے مش روپی مش بزنس مش گاڑی مش کار مش کیریئر بچو زبردست کمپنی مس زبردست نوکری مش فلیٹ مش یو مش ٹیو میں اللہ کو یاد نہیں کر رہا اچانک کمپنی کریش اچانک مارکیٹ کریش بلوگس پتھرے وہیں حضب ربس دعا کر دی سنیے گا کیا یار دفاع ہو جاؤ خوشی کے حال میں تو تم کو میں یاد نہیں رہا اب آئے دفاع ہو جاؤ خود غرض بلایا سیلفش پرسن سو تھی فرما ٹو ٹو سوسم اگر تو یہ پسند چھو کہ اللہ تعالیٰ کر تہند مشکلات من شدائت من تہ دعا قبول تیل اسو حالت خوشی مز اصل حالت مز خوشحال حالت مز اللہ تعالیٰ کثرت سان دعا منگان دعائے مسئلہ تہ دعائے عبادت مان وش فرماوان ٹوٹ نبی صلی اللہ علیہ وسلم وان دمنا بو منز یا چھنا نظر تھی دن کی بکوتا برو پوکس مشا کیا قسم میں کیا میسج تھی کیم تا کرمت معذرت بوچھس نو میسج بوچھنے میں کی نیٹ ورک پرابلم چھ گسان از منز نیا صاحب یہ چھ منز گسان معذرت تات خطر گئی معذرت شیکران منز یت گسن یہ پاور یوان گسان چھ تمس چلو جی ون چھ الحمد للہ ون چھ کی اگر دہ پندہ منٹ لگن تو مسئلہ چھ فرمان ٹوٹ نبی صلی اللہ علیہ وسلم یہ ثوبان رضی اللہ تعالیٰ روایت کران واریہ جائیں چھ اکسی جائے کی اگر چھ ات من ضعف مگر یہ چھ واریہ تسن جائیں امام حاکم چھ ویسے صحیح قرار دیوان ضعیف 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 حالت حسن تان واتنا فرمان ٹوٹ نبی فرمو صلی اللہ علیہ وسلم لا یزید فی الامور الا البر ولا يرد القدر الا الدعاء وان الرجل لا يحرم الرزق بالذنب يصيب او كما قال عليه الصلاه والسلام فرمان تو بھی فرمو سو کہ عمر مز شن اضافہ کران مگر نیکی آپ کی امت میں کوئی اضافہ نہیں کر سکتی ہے مگر نیکی ولا يرد القدر الا الدعاء دعا کو قدر کو کوئی رد نہیں کر سکتی مگر دعا قدر تقدیر سے کہ چیز ہٹے دور کرت مگر دعا وَإِنَّ الرَّجُلَ لَيُحْرَمَ الرِّزْقِ بِالذَّمِّ يُصِيبُ بے شک اکھ شخص یوان محروم کرنے رزق نش تمہ گناہ کی پاداش اس مستان کو نہیں کس پاداش اس یو زن سو کران او کما قال علیہ الصلوۃ والسلام یعنی گناہ کی پاداش میں کسی کا رزق تنگ بھی کیا جاتا رزق تنگ یہ حدیث امام ابن حبان بیان کر برابر جی تم تشی بیان کر امام حاکم تہ رحمہ اللہ اذن میں قرض عرض کر ھذا حدیث صحیح الاسناد تم شہ صحیح الاسناد بیان کر کہ کیا چھت ناو یہ کیا چھت ناو
وٲنٛسہِ منٛز چھُنہٕ کانٛہہ چیٖز اِضافہٕ کَران مگر نیک، تہٕ قد تقدیٖرَس چھُنہٕ کانٛہہ چیٖز رَد ہٮ۪کان کٔرِتھ مگر دُعا. تہٕ أکِس شخصہٕ سُنٛد چھُ رِزق یِوان تنٛگ کَرنہٕ یا روکنہٕ تٔمۍ سٕنٛدٮ۪ن گۄنہَن ہِنٛدِس پاداشَس منٛز. یہِ چھُ وۄنۍ ییٚتٮ۪تھ تُہۍ تقدیٖرَس چھِ زٕ قٕسٕم، یہِ گژھِ نا کَنفیوٗجَن. اَکھ شخص دَپہِ، اَکھ شخص چھُ ویسے یہِ کَتھ چھُ علامہ ابن قیم بہتریٖن لیکھان رحمہ اللہ. اَکھ شخص دَپہِ ہے اگر وۄنۍ مےٚ سۭتۍ سُہ گژھنہٕ گژھُن چھُ تقدیٖرَس منٛز چھُ نہ اللہ تعالیٰ لیوٚکھ سورُے، اگر میرے ساتھ وہ ہونا ہے ہونا ہی ہے جو ہوئے گا، تیٚلہِ کَتھ چھُ مےٚ دُعا منٛگٕنۍ؟ اگر مےٚ سُہ مِلنُے چھُ یُس زَن مِلن وول چھُ، مےٚ کَتہِ چھُ وۄنۍ دُعا منٛگُن؟ میٛانہِ دعا کَرنہٕ سۭتۍ کیٛاہ گژھِ؟ اگر اللہ تعالیٰ ہن لیوٚکھمُت چھُ یِتھ کٔنۍ ہوگا، تیٚلہِ کیٛاہ چھُ مےٚ دُعا؟ تٔمِس چھُ منٛگُن، تٔمِس چھُ تَتھ اَصٕل جواب دیُن. ہے تیٚلہِ چھُنہ یہِ تہِ کہِ مےٚ گژھِ میٲنۍ بۄچھِ مِٹہِ یا مےٚ لَگہِ بۄچھِ، میٲنۍ بۄچھِ مِٹہِ یا مےٚ لَگہِ بۄچھِ، یہِ تہِ چھُنہ رۄبَن لیوٚکھمُتُے. تیٚلہِ کیٛاہ چھِ أسۍ کھٮ۪ن کھٮ۪وان؟ تیٚلہِ کیٛاہ وَن خانہ خاد بۄچھِ مِٹاونہٕ خٲطرٕ چھُنا؟ یا اگر بۄچھِ بۄچھِ ہُتھ کٔنۍ تہِ لَگہِ، یہِ بۄچھِ ہُتھ کٔنۍ تہِ مِٹہِ نہٕ کِہیٖنۍ، اگر تَتھ مِٹُن آسہِ تہِ کِہیٖنۍ، تیٚلہِ کیٛاہ چھِ أسۍ کھٮ۪وان؟ پھر کیوں کھا تہِ تَپ چھوڑو بھاے تُمہارا تُمہاری بُک تہٕ تَپ بھی نہٕ مِٹے. اَصٕل کَتھ چھےٚ ہوے کہِ اگر بۄچھِ لَگٕنۍ یا بۄچھِ مِٹٕنۍ پانَے آسہِ، چلو بۄچھِ لٔج پانہٕ مِٹہِ ما پانہٕ، اللہ نے تو وہ بھی لِکھا ہے نا کہِ آپ کی بھوٗک مِٹے گی، پھر آپ کیوں کھانا کھاتے؟ اللہ نے آپ کی اولاد لکھی ہے، آپ کیوں اپنی بیوی کے پاس جاتے؟ اصلن آپ شادی ہی کیوں کرتے؟ یہِ چھُ علامہ ابن قیم فرماوان. تیٚلہِ کَتھ چھُ خاندرٕے کَرُن؟ تیٚلہِ کَتھ چھُ خاندرٕے کَرُن؟ اولاد چھُ رۄبن لیوٚکھمُت، تٔمِس کیٛاہ ضوٚرَتھ چھِ پنٛنہِ خانٛدارَن نِش گژھُن؟ تہٕ اَصلن چھِنہٕ تٔمِس مجبوٗری تیٚلہِ خاندر کَرنٕچ کِہیٖنۍ، اولادی پانہٕ. مگر ایسا نہیں ہے، اُدھر تو ہم کرتے، اُدھر تو ہم کرتے ایک جہالت ہے یُس یِتھ کٔنۍ دَپہِ مےٚ کَتھ چھُ رۄبَس دُعا منٛگُن، ایسا نہیں ہے. بوٗزِو اَتھ چھُ اَکھ کَتھ ٹھیٖک پٲٹھۍ سَمجھِنۍ، یہِ چھُ وارٕ سَمجھِنۍ. تقدیٖرَس چھِ آسان زٕ قٕسٕم، یہِ تھٲیِو یاد برایے کَتھ. یِم کینٛہہ نُکات ٲسۍ وۄنۍ أرجَنٛٹ دَپٕنۍ. اَکھ تقدیٖر گوٚو القدر المُبرم، یاد رَکھے مےٚ پوٗچھُم گا اِنشاء اللہ کٔبیٖر، القدر المُبرم. یاد چھِ کینٛہہ علماء یہِ تہِ فرماوان القدر المطلق، القدر المُبرم، بیٛاکھ گٔے القدر المُعلق. یِم چھِ زٕ، القدر المُبرم، القدر المطلق. القدر المُبرمَس چھِ القدر المطلق تہِ دَپان ہا، وۄنۍ تھٲیِو تُہۍ اَکُے یاد، القدر المُبرم، تہٕ بیٛاکھ گوٚو القدر المُعلق. القدر المُبرم، القدر المُعلق، القدر المُبرم گوٚو سُہ تقدیٖر یُس زَن رۄبَن لاوِ محفوٗظَس پٮ۪ٹھ لیوٗکھ. جُفت الاقلام، مۄکلیو پوٚتُے ییٚتہِ سُہ اللہ کلام چھِ خۄشہِ گٔمٕتۍ تہٕ رولا یہِ کَرَن وَنیٛا نہٕ کِہیٖنۍ. بہٕ کٔمِس مٲلِس ماجہِ زٮ۪وٕ سُہ آو لیکھنہٕ، بہٕ کَتہِ زٮ۪وٕ سُہ آو لیکھنہٕ، بہٕ کیٛاہ کَرٕ؟ او سب کُچھ لِکھا گٔیا جو، اِٹ کانٛٹ بی چینٛج واے. اللہ تعالیٰ چھُنہ گۄڈنٮ۪تھٕے پَتہ کیٛاہ گژھِ کیٛاہ نہٕ، اللہ نے لِکھ لِیا وہ چینٛج نہیں ہو. اَتھ چھِ دَپان القدر المُبرم. القدر المُبرم کے مُتعلِق اگر آپ سوال کَریں گے، دُعا کَریں گے، اس پہ کوئی فرق نہیں پڑے گا، کَرے یا نہ کَرے. اللہ تعالیٰ چھُ آلریڈی لیوٚکھمُت آپ کے بارے میں، وہ ہونا ہی ہونا، سُہ گژھِ ہی گژھِ، چاہے تُہۍ مٔنٛگِوا یا نہ مٔنٛگِوا. البتہ فٲیدٕ دی، بِمالا مینزِ ومالا مینزِ، بِما یَنزِل ومالا مینزِل چھُنہ دُعا، اَتھ دُعاو یَنفا بِما یَنزِل ومالا مینزِل. تہٕ فٲیدٕ دی تۄہہِ دُعا، آپ نے تبھی دُعا کِنہٕ اللہ تعالیٰ ہَس منٛز یِوان خۄداے گوٚو خۄش، توتہِ وہ تو خوش ہوتا ہے نا دُعا کَرنہِ. بہرحال القدر المُبرم، اِٹ کانٛٹ بی چینج باے یُوَر دُعا، مگر دُعا چھُ منٛگٕنۍ توتہِ مِلہِ ثواب. بہرحال آپ دعا مانگے یا نہ مانگے، القدر المُبتب مُبرم ہوکے رہے، موت چھِ لیکھِتھ. مِثال کے مرنا أسۍ زَن آسمان تہِ کھسان، أسۍ زَن دَپو خۄدایا اَسہِ ما مار کِنۍ چلہِ، القدر المُبرم فِنِش. خۄدایا بہٕ کیٛازِ کھوٚتُس یِمن پیرنٹن نِش پٲدٕ، مےٚ کر خۄجن منٛز چلیا نو القدر، القدر المُبرم. مِثال سُہ دِوان سمجاونہٕ خٲطرٕ نہ گوٚو القدر المُبرم، تَتھ چھَنہٕ دِوان دُعا نفع کینٛہہ، تُہۍ دُعا کٔرِوا یا نہ کٔرِو، مطلب تَتھ تقدیٖر کِس بارَس منٛز. البتہ ہُتھ کٔنۍ چھُ فٲیدٕ، اللہ چھُ خۄش، اللہ تعالیٰ خۄش مےٚ کٔر مےٚ دُعا توتہِ. وۄنۍ چھُ اَتھ
kadar muallak. Muallak o kunisi ya taalluk aysi. Yüzün kunisi de aysi amu tamlı conditional. Al kadar al muallak o conditional takdir. Allah Teala şu yerli divan execution plan. Şabi kadruk da farişte niye o? Falan üçü etkendin, falan üçü etkendin, falan üçü etken, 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 etken. तो उस एग्जीक्यूशन प्लान में अल्लाह ताला ने कुछ शर्तें रखी होती कि अगर फलाइन यम ने की कर एमसीसी वंस मजा बढ़े जो 5 बजे अगर फलाइन दुआ कर फलाइन फलाइन टाइमस इत कई जो पूछता तू या तो वैसे लफ्ज सो अजीब भी तो मगर अच्छा मैं जैक हुआ हां अगर फलाइन इत कई दुआ कर तो आप उसकी ये बला जो है इसको रद्द करना یہ گژھ واپس گھر یہ القدر المعلق سو القدر المعلق میں دعا مفید ہے آپ اور دعا مفید ہے نیکی بھی مفید القدر المبرم میں نہیں القدر المعلق یعنی کنڈیشنل اور ویسے ہی تقدیر اللہ تعالیٰ سے راز آپ کو کیا پتا ہے آپ نے کیا اللہ نے کیا لکھا ہے تقدیر میں آپ کے تو اس لیے یسو پکان تمی راز کے اعتبار آپ یہی سمجھ کہ اللہ القدر المبرم تو القدر المعلق ازانو کنی کا ہم تب بھی اللہ سے مانگیں گے یہ کہ نیچو القدر یہ جی کہ اب بوش شروع بھی پاک سنی طرف لگان مٹن دے گسل تم سنی طرف تل کے کھا اولاد میری ہونی چاہیے القدر المبرم علم یہ گسی رو بھی پاک سنی طرف ماں کا چھ خاندار رش گس تم کا چھ خاندار کر لیکن ہم تب بھی کرتے اس لیے کیا چھتا اس تھا وہ جنرلی یہ یاد ہم اللہ سے تب بھی مانگیں گے القدر المبرم پر وہ اثر انداز نہیں ہوگی بہرحال اللہ خوش ہوں گے تب بھی ثواب دے گا آپ کو القدر المعلق اگر ہے تو وہاں ہے علامہ ابن قیم فرماوان رحمہ اللہ دعا کیٹیگری میں القدر المعلق کی کیٹیگری میں فرماوان دعا تو تقدیر سے ترحال اک حالت گئی ہری وز بلائے بر قدر بر تقدیر وقت یور کھس دعا تم فرماوان وار بوجھو دعوت دعاس مز اگر اکس شخص سنس دعا امہ بر تقدیر خود مضبوط وہ اس کو ریپلس کرتی ہٹاتی ہے اور خود اوپر جاتی کہ اخ سو تات کران تات بر تقدیرس ریز ریز پان کھسان ہور اللہ تعالیٰ اس کامیاب گچ دو اگر سو تقدیر تو سو بر تقدیر تم آسان اکول ان پاور طاقت مز آسان اکول تیل تم اکس ریپلس کر بر تقدیر کھس واپس دعا وز بون دعا تھس نی یور کہین بر تقدیر تس تم بون ترم حالت کہ یہ دعا کمزور بر تقدیر کھت یہ ات ست لڑان بہرحال مگر ناکام گسان بر تقدیر بون وسان مگر کمزور گست کمزور گست دعا تب بھی نہیں چھوڑتی دعا ینفع بما ینزل وما لم ینزل تب بھی نہیں چھوڑتی اس کو بری تقدیر کو کمزور کیے بغیر یم ترے حال یہ تین حالتیں دعا المعلقس پہ کہ دعا رد کر سکتی ہے تقدیر یا کمزور کر سکتی یا واپس کر سکتی یا بالکل ہی ختم ایکس کرے ہاں یہ مطلب دعا یہ دعا سکھ فائدہ یہ سون ویپن وچھو تھی کت یہ گھس منگن تگن یہ گھس منگن تگن ات گھن آن ات علامہ اقبال سن علامہ ابن قیم سن قول وی پیرو حس پلیز اٹھ دہ منٹ پیرو سہ کر یہ بیان فرماوان ٹوٹ نبی صلی اللہ علیہ وسلم تمو بوز اخ شخص دعا کر فلم یو صلی علی نبی مگر تم پور ٹھس نبی پہ درود کی فقال نبی اجل هذا تیٹی می فرو ینی ہو جلد بوزی اسے جلدی کی بس کوئی کی بس یعنی اس بار جلدی جلدی کر تو پر تو فرمان راج پس بلو تیٹی می سو شخص یا بیا کوستانی بلو یشی یا سوی بلو نہ کن بیا اذا صلى احدكم فليبدا بتحميد الله والثناء عليه ثم ليصلي على النبي صلى الله عليه وسلم ثم يدعو بعد بما شاء او كما قال عليه الصلاه والسلام ٹھٹ بھی فرمو تم کہ یہ تھی مز کھان کیا چھت ناو نماز پر دعا چس منگن دعا چس منگن دعا یہ سلح بہ مانے دعا یہ سا تھی مز
ییٚلہِ نٮ۪ماز پَرِ تَمہِ پَتہٕ چھا ایٚکچُؤلی چھُ مطلب نٮ۪مازِ پَتہٕ ییٚلہِ تٔمِس دُعا آسہِ مَنٛگُن تہِ کَرٕ بہٕ عرض، نٮ۪مازِ پَتہٕ ییٚلہِ دُعا آسٮ۪س مَنٛگُن، ییٚلہِ ہَسا تۄہہِ منٛز کٲنٛسہِ نٮ۪مازِ پَتہٕ دُعا چھِ مَنٛگٕنۍ، تٔمِس پَزِ تیٚلہِ اَکھ چیٖز کَرُن، تٔمِس پَزِ تیٚلہِ اللہ تعالیٰ سُنٛد حمد گۄڈنٮ۪تھ بیان کَرُن، پَتہٕ تَمہِ سۭتۍ تعٲریٖف بیان کَرٕنۍ، تَمہِ پَتہٕ تٔمِس ٹٲٹھِس نبِیَس پٮ۪ٹھ دروٗد سوزُن، تَمہِ پَتہٕ دُعا مَنٛگٕنۍ تٔمِس خۄش اَلکما خلٲے علیہِ وسلم. یعنی یہِ چھُ اَکھ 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 یہِ چھُ مُستحب چیٖز کہِ اللہ تھٔنۍ تھٔنۍ حظ دَپان چھُ اللہ تعالیٰ سُنٛد الحمدُاللہ وقفا وَسلات وَسلام علی من لا نبی بعد، یِتھَے کٔنۍ گۄڈنٮ۪تھ اللہ تعالیٰ سُنٛد حمد بیان کَرُن، تٔمۍ سٕنٛز ثنا تعریٖف، تَمہِ پَتہٕ ٹٲٹھِس نبِیَس پٮ۪ٹھ دُعا، تَمہِ پَتہٕ ٹٲٹھِس نبِیَس پٮ۪ٹھ دروٗد، تَمہِ پَتہٕ دُعا مَنٛگٕنۍ. اَتھ مُتعلِق سیدنا عمر فاروق رضی اللہ تعالیٰ، یہِ چھُ موقوٗف حدیث جامعہ ترمذی منٛز، مگر یہِ چوٗنٛکہِ یہِ چھُ علمِ غیبَس سۭتۍ عباداتَن سۭتۍ تعلُق تھاوان، تہٕ عبادات چھُ توقیٖفی آسان، توقیٖفی گوٚو مبنی بر وحی، عبادت ہیٚکہِ نہٕ اِنسان پنٛنہِ عقلہِ کٔرِتھ کینٛہہ، عبادت چھُ مجبوٗر پنٛنِس ٹٲٹھِس تٔمۍ سُنٛد دامنہٕ رَٹُن. أسۍ ہٮ۪کو نہٕ دٔپِتھ یَتھ کیٛاہ پَرواے چھُ، مِثال کے طور پر أسۍ چھِ ٲٹھ رَق أسۍ چھِ پَران تَراوی، یہِ حظ یہِ تٕرٛہِم کُنتٕرٛہِم کُنتٕرٛہِم چھِ کیٛاہ چھُ اَتھ ناو، کُنتٕرٛہِم شامَس، یعنی اَسہِ لٲج تٕرٛہِم تَراوی پَرٕنۍ، اَسہِ پَرِ ٲٹھ رَقات یا دَہ رَقہٕ آسہِ پَرِمَژٕ، یا أسۍ دَپو ہے وَلہٕ حظ پَروَس تامَن ہے ٹھٲر حظ وٕنہِ اَسہِ اوس پیارُن، اَچانک گوٚو اعلان کہِ ژٔنٛدرٕ حظ وُچھ، وۄنۍ ووت اَکھ شخصا، وۄنۍ کیٛاہ مَسلہٕ چھُ، أسۍ زَن پَرو بیٚیہِ، أسۍ زَن پَرو مُکمل ژور رَقہٕ حظ، أسۍ چھِنا نٮ۪مازٕے چھِ پَران، بیٚیہِ پَرو ٲٹھ رَقات، وۄنۍ کیٛاہ گوٚو بَبا، تَمہِ وقتہٕ نہ حظ چھُنہٕ سُہ سۄنت کینٛہہ، وہ بِدعت بَنے گا، کیوں، عبادت توقیٖفی ہے، مبنی بر وحی ہے، جو نبی نے کیا اپنے وہی کرنا ہے، اس کے باہر کیا تو وہ بِدعت ہے، اگرچہ آپ نمازی پڑھ. یہِ چھَنہٕ آسان حماقت انگیز شخصن پَیی کٲج، حضرت عمر فاروقن یُس قول چھُ فرمومُت یہِ چھُ مبنی بر وحی، اس لیے ہٮ۪کن نہٕ یِم پنٛنہِ طرفہٕ دٔپِتھ کینٛہہ، یہِ چھُ لازِمن ٹٲٹھِس نبی سُنٛد یہِ قول یِم کوٹ کران وِداوُٹ سیِنٛگ کہِ پرٛافِٹ سٮ۪ٹ دِس اَتھ دُعا موقوٗفُن بین السماء والارض لا یسعدُ منہُ شیءٌ حتیٰ تُصلی علی نبیِک، دُعا چھُ موقوٗف رُکِتھ زٔمیٖن و آسمانس درمیان، اَمہِ منٛز چھُنہٕ اکھ چیٖز تہِ ہیوٚر اکھ رَس تہِ ہیوٚر کھسان، ییٖتِس کالس ژٕ پنٛنِس نبیس پٮ۪ٹھ دروٗد سوزکھ صلی اللہ، اپنے نبی پہ دروٗد بھیجو، وہ پر ہے اس کے اوپر چڑے گی، شروعس تہِ سوزکھ دروٗد، ٲخرس تہِ سوزکھ دروٗد، وہ اس کے دو پر بنے گی دعا کی، وہ اُڑ اُڑ کے اوپر. اچھا وٕچھتو اللہ تعالیٰ فرمون، یہِ گوٚو کلیر، ٹوٹھ نبی فرمون صلی اللہ علیہ وسلم کہِ ابو داود وغیرہس منٛز یہِ حدیث، ان ربکم تبارک و تعالی حیی کریم یستحیی من عبده اذا رفع یدیه الیه ان یردہ صفرا، کما قال علیہ الصلوۃ والسلام، تُہُنٛد رب ربی تعالیٰ چھُ حیی مند چھان، حیا چھُس گژھان، کریم بڑٕ کرم کرن وول، یستحیی تٔمِس چھُ حیا گژھان، کر، ییٚلہِ تٔمۍ سُنٛد بندٕ تٔمِس کُن دۄنوے اتھٕ تُلان چھُ کہِ سُہ کیاہ کرِ سُہ کیاہ کرِ تٔمِس بندٕ سۭتۍ تِم اتھٕ کھٲج لوٹ آیہِ تٔمِس، اللہ حی حی ہے، یعنی اس کو حیا آتی ہے، حیا کریم ہے، اس کو تب حیا آتی ہے جب اس کا بندہ اس کی طرف دونوں ہاتھ اٹھائے کہ وہ اس کو خالی ہاتھ لوٹائے، سُہ نہ چھُنہٕ خالی ہاتھ لوٹاوان کیٚنٛہہ، او کما قال علیہ الصلاۃ والسلام. یہِ چھُ ییٚتٮ۪تھ ییٚتٮ۪تھ اوس مےٚ اکھ چیٖز عرض کرُن لازِم، وٕچھ دُعاے یہِ چھُنہ رف الیدین، رف الیدین چھُ دُعا، اللہ تعالیٰ ہس کُن پنٕنۍ اَتھٕ تُلٕنۍ دُعاہس منٛز، فرماوان ٹوٹھ أمِس آسان اللہ تعالیٰ چھُ مَنٛدٕ چھان، ییٚلہِ بنٛدٕ اَتھٕ چھُ تُلان اللہ تعالیٰ سُنٛد پَتہٕ منٛگان سُہ کیٚنٛہہ، سُہ لوٹایہِ تٔمِس خٲلی، دُعا منٛگنی چاہیے، ٹھیٖک چھا، بوٗزِو آز بوٗزِو برایے کرم، یی نہٕ پَتہٕ بار بار موقعہٕ، دُعا رفُل یدین دُعا، اَتھ چھِ ترٛےٚ صوٗرت، اَکھ گٔے منع ٹٲٹھ أمِس کوٚر منع، بیٛاکھ گٔے یۄس زَن جٲیِز چھِ، بیٛاکھ گٔے یۄس زَن اِجازت، ییٚتٮ۪تھ منع کوٚر سُہ گوٚو خۄطبہٕ ہیرِ پٮ۪ٹھ، ٹٲٹھ أمِس چھُنہٕ زٕہٕنۍ اَتھٕ تُلمُت، أکۍ صحابیَن فرمو تٔمۍ وٕچھ اَکھ کَران خۄطبہٕ ہیٚرِ پٮ۪ٹھ اَتھٕ تُلان، تٔمِس وَنو بِدعت، کیٛاہ چھُ بِدعت، یعنی کَرُن، تَوَے چھُنہٕ اِمامَس پَزِ نہٕ خۄطبہٕ ہیٚرِ پٮ۪ٹھ ییٚلہِ سُہ خۄطبہٕ کَرِ تٔمِس پَزِ نہٕ اَتھٕ تُلُن کینٛہہ، سُہ ہیٚکہِ اِشار ہٲوِتھ یِتھ کٔنۍ، ایسے اِشارا دِکھا سکتا ہے لیکِن وہ ہاتھ اُٹھا نہیں سکتا. ہاں بیٚیہِ پَتہٕ گوٚو عام صلات ال نٮ۪مازِ فرض نٮ۪مازِ پَتہٕ مُباشرت اِمِڈِیٹلی نٮ۪ماز پھِر اَسلامُ علیکُم وَرحمتُہ اللہ، اَسلامُ علیکُم وَرحمتُہ اللہ، یِتھ کٔنۍ اَتھٕ تُلٕنۍ، نو یہِ منع ہے، منع ہے، منع، پیارے نبی نے کبھی ایسا نہیں کیٛاہ، بلکہِ تِمو کیٛاہ کوٚر، استغفر اللہ استغفر اللہ استغفر اللہ، اللہم انت السلام ومنک السلام تبارک یا ذا الجلال والاکرام، تَمہِ پَتہٕ پوٚرُکھ آیتُل کُرسی، بیٚیہِ پوٚرُکھ تسبیح تحمید تکبیٖر، اس کے بعد علامہ ابن قیم تہِ فرماوان یی، تَمہِ پَتہٕ ہیٚکِو تُہۍ اَتھٕ تُلِتھ، اِمیٖڈِیٹلی نہٕ کینٛہہ، اِمیٖڈِیٹلی نٮ۪مازِ فرض نٮ۪مازِ پَتہٕ نہٕ کینٛہہ، فرض نٮ۪ماز کے بعد
قبولیت کا وقت ہے دعا کا. یہ میرے پیارے نبی نے فرمایا فرض نماز کے وقت کے بعد قبولیت کا وقت ہے, تو لیکن پہلے امیڈیٹلی آپ ہاتھ نہیں اٹھائیں گے, آپ پہلے باقی بوجھتے ہوتی دعائیں عبادت کری ہوتی, دعائیں مسئلہ خطر کری ہوتی پاتا. اچھا تو باقی کو جنرل نظام چھ دعائے کو نوتس خطر اتھ تلان یا ٹو وٹ میوس اس اس کاس خطر یا حیو یا قیوم برحمت کا استغیث, بلکہ تم سے کے تھو تلان ات اچھ واری حالت اگو ات کے ات کے ات تھون ات کے یہ یوزن یا چھ من ظاہر ظاہر یا چھ باطن دپان ظاہر تھون پانس کن باطن تال کن تھون بیا گو ات کے ات کے باطن تھون یا پے اون جو سید آسمان کو اشارہ کر ظاہر پانس ہاں یہ بیا طریقہ گو ات ات ظاہر یہ ہور کن کر بیا گو ات پٹ کرن ات کن بہرحال یہ اس میں ضمنی طور پیو میں یاد کہ ہر ٹائم آسان ات تو تلن کی البتہ ات تلن اللہ تعالیس کر تلو یہ کر تلو تو کت کن تلو ان شاء اللہ رحمٰن اگر بی تہ ہوں ات پہ کرو مزید تیس کت من اجتماعی دعا کے بارے میں جانکاری اجتماعی دعا وچو حض بہر عرض یہ قٹس نبی صلی اللہ علیہ وسلم تم نشن اجتماعی دعا بعد نماز مکتوبہ بعد نماز فرض چھن ہم تک دلیل ثابت کرت کی سہ بڑ مشکل بڑ مشکل ہنگ تو منگ کوشش کریں مے کور نا عرض دعا توقیفی یہ دپان ات کیا بہت دعا کر اللہ تعالیٰ سی ات کیا پرابلم دپان ات کیا مسئلہ بیا مسئلہ یہ کہ ٹٹمی کورمت نہ کور ثواب اجتماعی دعا کر تو وی کی علماء فرما اگر ہم گاہ بے گاہ کرو نو پرابلم مگر یہ گھن پن عادت بنا کی ٹھس نسلام تم نشن یہ دلیل کی بہرحال تو باقی جائیں اتن تم مقبرس پٹس کران وہاں ہے تک ہکن سوشت مقبرس پٹس تم کران تم دعا کران تم آمین کران تو وہ ہے تو تمو فرمو تھی دعا کران تو وہاں پر کچھ دلیل مل سکتی ہے. بہرحال یہ آس مختصر کی گزارشات ات متعلق دعا وغیرہ متعلق تو ٹوٹ نبی فرما صلی اللہ علیہ وسلم کہ تم آپ فرما کہ یار صلی اللہ علیہ وسلم ساری سو کس دعا یہ ساروی زیادہ بوزن قبولیت وقت کس ساروی ثور مطلب سب سے زیادہ کون دعا سنی جاتی فرما جوف اللیل الآخر ودوبر الصلوات مکتوبات جامع ترمذی مز ہذا حدیث حسن فرما یہ رات ہندس آخری حصس مز دعا منگن بیہ ہر کن فرض نماز پتہ دعا منگ ہر کن فرض نماز پتہ دعا منگن مگر دعا خطر اگر ات تلو کت تلو اتنا عرض کور ون کی کلمات وغیرہ پڑھ ہاں یا دعائے عبادت پڑھ اچھا فرمو میری نبی یہ حدیث بوزو ام پتہ کرو سکھ تام اک کول کاؤٹ کرت ایک کوٹ کرت بس علامہ من تار من اللیل اس رات کت گو ہشار اچانک شاباس کی گو لائن پھر گو مہ دس ٹوک پاور گو فین گو بند گو ہشار فقال لا الہ الا اللہ وحدہ لا شریک لہ الملک ولہ الحمد وہو علی کل شیء قدیر الحمد للہ سبحان اللہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوۃ الا باللہ ثم قال اللهم اغفر لی او دعا استجیب فان تودع وصلى قبلت صلاته او كما قال علیہ الصلوۃ والسلام یہ صحیح حدیث بخاری وغیرہ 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 اس تو کوئی مس ترتیب اور یور سبحان اللہ گڈ الحمدللہ پات اس لیے ٹینشن کیا ترتیب چھ مسئلہ اس رات کو اچانک ہکا ہشار گو تم پور لا الہ الا اللہ وحدہ لا شریک لہ الملک ولہ الحمد وہو علی کل شیء قدیر سبحان اللہ والحمد للہ ولا الہ الا اللہ اللہ اکبر ولا حول ولا قوۃ الا باللہ تم پتہ دوپن اللہم اغفر لی یا بیہ کرن کان دعا استجیب تمس آئی سو دعا مستجاب کر اسی وقت قبول ہوگی تم پتہ فین تودع پتہ اگر تم وضو کر وصلی بیہ کان نماز پر قبلت صلاۃ اس کی نماز قبول ہوگی یعنی یہ دعا کرنس خطر چھ شرط تھوان میون ٹوٹ نبی وضو کی خالی ہشار گسن آپ جاگ گئے اچانک رات میں کسی بھی پہر آپ یہ پڑھو لا الہ الا اللہ وحدہ لا شریک لہ الملک ولہ الحمد وہو علی کل شیء قدیر سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوۃ الا باللہ پتہ پڑھو اللہم اغفر لی بیہ منگیس کانہ تہ دعا کشر پہ اردو پہ فارسی پہ کانہ عربی پہ استجیب اس کی دعا قبول ہوگی پتہ اگر وضو کرن توفیق دیت ربی باغن نماز پڑھن توفیق قبول. بہر تو کنکلیو علامہ ابن قیم فرماوان چھس الودو یا والتعوذات بمنزلت الصلاۃ یم دا یم یم دعا تہ یم یم زن اس اللہ تعالیٰ سے پناہ منگان چھ تعوذات مختلف دعا سے پناہ منگان چھ یہ چھ بمنزلت الصلاۃ یہ تو ہتھیار کے
برابر ہے والسلاح بداربی لا بحد فقط یوتا تان امی ہتھیار تعلق آسان یہ ہتھیار استعمال کرن ولس پہ آسان یہ خالی کت ہتھیار سی پہ ڈپینڈ آسان ہتھیار کیا اتس کت یہ اس پر ہی صرف منحصر نہیں ہے بلکہ ہتھیار چلانے والی بازو پر تلوار کیا کرے تلوار سن ٹیپو سلطان تو خالد بن ولید یا کیا چھ اسلام سید صلاح الدین ایوبی سنز مگر تلوار گھ چلاون وول آس مضبوط فمتا کان السلاح سلاحا تاما لا آفت به وسائد سائد قوی والمانع مفقود حصلت به الکنایہ فی العدل اگر اس سلاح اسی سلاح تا چھ پھٹمت کی سلاح یعنی ہتھیار چھ بڑا اصل بڑ ماڈرن بوجھو تھی تک سر تیز بڑ اصل اثر کرن وول سائد سائد قوی تو تک چلاون وول مضبوط نر ول مانا مفقود تو مانا مفقود بتس یعنی بلٹ پروف کھان بتس رکاوٹ کھان تیل ہسا یکدم تک سہ دشمنس پہ کران حم یعنی دعا قبول گسان اگر بر تقدیر سر پہ کر حمل ممتا تخلف واحد بن حاضر تلاسا تخلف تاثیر اگر ہمو تریو مز اخ تب تاثیر چ گب اثر چھ اثر غائب ہوتا ہے یعنی مثلا اس کیا گوئی اس بچاؤ کیا گو یہ رکاوٹ کیا گئی انسانس مت امہ حرام مشرب ہو حرام ملبس ہو حرام چون چون پہنا پوشاک حرام اس کی دعا انا یستجاب لذلک اس کی دعا کیسے قبول ہو اتھے کن قلب غافل اللہ بس یعنی پن دل خالص کرت رب پاک سن دعا منگان کی میں مشغول ہوں میرا دعا میرا دل کسی اور چیز کے ساتھ مشغول ہے کھیل کود کے ساتھ مشغول ہے بس کیا چاہتا ہوں غافل ایسے کون سی قبول ہو اور مجھے پتہ ہی نہیں کب کون سی دعا مانگنی ہے بس مغفرت وز منگان بدل دعا بدل وز مغفرت دعا اللہ تعالیٰ کران مغفرت تو منگان مگر دپان یا قہار ثک مغفرت کران وول یہ کون سا ہتھیار چلانا تو ایسا نہیں چلتا بہرحال آج گو وقت واریہ میں گھس معذرت ان پانچن دان منٹن خطر اختتام کر یہ پہ کہ اللہ تعالیٰ کن کرو دعا کہ میان سانہ خدا اس سہ دل اس زن قلب حاضر آس حضور قلب سان آسو اسے دعا منگانے اللہ بیت تت کن دعا منگانے یت کن ٹھٹ نبی صلی اللہ علیہ وسلم اس ہچن دعا منگن بیت تمن اوقاتن مز یم زن اوقات مستجاب چاہے سہ جمعہ وقت چاہے فجر نماز مکتوبن پتہ چاہے سحر وقت سہرس سحرک مزہ سحر وقت یا سیام وقت میانہ خدایا از دی توفیق دعا یت کن سید عمر فاروقن فرمو اس کر الہام دعا کرن اس کر الہام دعا کرن استجابت کر پانے ان شاء اللہ رحمان یا اللہ از دی نیک دعا کر توفیق یا اللہ اس پہ کر پن رحم پن کرم یا ارحم الراحمین یا ارحم الراحمین یا غفور الرحیم یا اے مغفرت کرن والے سانن گنہ کر مغفرت اے رحم کرن والے اس پہ کر رحم سانن نیک حاجات کر روا یا حی یا قیوم برحمتک نستغیث یا حی یا قیوم برحمتک نستغیث یا ذا الجلال والاکرام یا من لا حول ولا قوه الا به سبحان ربک رب العزه عما يصفون وسلام على المرسلين والحمد لله رب العالمين.